اُحدس منٛز ووٚنُن بہٕ گوس کامیاب، غدیرس منٛز ووٚنُن بہٕ گوس کامیاب۔ ہے، مدد کٔرِو۔ مگر ییٚلہِ نمازِ ہٕنٛدِس آنگنس منٛز ضربات دوٚپُن، فزت بالبر۔ اَتہِ ما چھُ مَزٕ؟ خدایا، سانہِ ناقص نماز کر قبول۔ اے زوارو، کوفہٕ مسجد ہُنٛد محراب آوا یاد؟ ہے، وۄنۍ کتہِ ہٮ۪کہٕ پٔرِتھ؟ وقتٕے نہ چھُ، وقتٕے نہ چھُ۔ خدایا، یِم نہٕ گٔمٕتۍ تِمے ؤنہِ کم زیادٕ۔ دپان، کرِ پادشاہ کونین، کرِ پادشاہ۔ مالک بحرین، مالک۔ قاب قوسین حٲصِل، قرب قاب قوسین۔ صلوات بلند۔ تُہۍ ٲسِو وَنان، سیکھ صٲب، یہِ کیٛاہ چھُکھ کران؟ بدناوان تہِ چھُکھ، صلوات تہِ چھُکھ پرناوان۔ یِہوٚے گٔے نا صلوات؟ اوٚش گژھِ وَسُن دارِ دارِ۔ تِکیٛازِ ژٕ چھُکھ تِمن پٮ۪ٹھ سلام سوزان، صلوات سوزان، یِم صرف رَچنٕے۔ یِمو نہٕ مُصیٖبتو ورٲے کِہیٖنۍ وُچھ۔ اَدٕ ؤنِو نا وَدا وَدا صلوات۔ تٔمِس جنابِ زینبَس سوٗزِو نا سلام، یۄس شام تنہا چھُ وٕنکیٚس۔ خدایا، تٔمۍ سٕنٛدِس روزس کٔرۍ زِ حفاظت۔ فکان قاب قوسین او ادنیٰ۔ اے جوانی۔ وۄنۍ تۄہہِ لَگُن سُہ میون اَتھ۔ کیٛاہ دوٚپُس خۄدایَن؟ دوٚپنَس، کَن تھاو ٹاٹھہِ نبیو۔ کیٛاہ ووٚننَس جوانو، حاجتہ چھُوا کانٛہہ؟ حاجت ہٮ۪تھ آیوا گرِ؟ کوٚرمَے عطا تکلیٖفُک سمندر، کوٚرمَے عطا تکلیٖفُک۔ جہاز تتھ اندر جہاز۔ دعوت کٔرِتھ کیٛاہ چھُس دَپان، خۄدا، میٛانہِ حبیٖبہٕ، مُشکِل چھِ واریاہ وٕچھِنۍ، مُصیٖبت چھِ واریاہ وٕچھِنۍ۔ ییٚلہِ پانے ووٚن ٹٲٹھۍ نبیَن، کیٛاہ دوٚپُن؟ دوٚپُن، تیٖتۍ مُصیٖبت وٕچھ نہٕ کٲنٛسہِ پیغمبرن، ییٖتیٛاہ مےٚ پیٚیہِ مُصیٖبت وٕچھِنۍ۔ خۄدایَن دوٚپُس، چون جہاز آسہِ تَتھ سمندرس منٛز، ییٚتہِ طوٗفانٕے یٲتۍ آسن۔ بہٕ زمانہِ حال عرض ما کوٚرُن، خۄدایا، خۄدایا، میٲنِس جہازس کیٛاہ بنہِ؟ اگر طوٗفان یی، یہِ پھٹیا؟ خۄدایَن دوٚپُس، نہ، کینٛہہ بنہِ نہٕ۔ ژٕ بنہِ زِ نادِ علی۔ اے بابٕچ کُس کُس وَنہِ؟ لنگر کٲمِلو، ژےٚ علی چھُے لنگر۔ سُہ کرِ رز پننِس پانس، مگر اتھ نبوت کِس جہازس پکناوِ، دیٖن کِس جہازس پکناوِ۔ ادٕ بہٕ وَنَے، سُہ پکنووُن نا۔ شک شک ٲسۍ، شک شک، ییٖژاہ قربٲنی مولا دِژ، ییٖژاہ کٔر۔ اکھ جملہٕ وَنہٕ بہٕ تۄہہِ، مگر حضرت زہرا چھَم گواہ، ییٚلہِ تۄہہِ یہِ جملہٕ آسہِ پٮ۪وان یاد، تُہۍ ٲسِو ودان۔ ییٚلہِ آے حضرت زہرا سٕنٛدِس گرس نار دِنہِ، پننِس گرس نار، ترٛان سورُے سارنٕے۔ دوٚپُکھ، نہ، پٔزۍ پٲٹھۍ أسۍ کیٛاہ کرو؟ بیٛاکھ ووٚتھُکھ، دوٚپنکھ، نہ، دِیِو گرس نار۔ یہِ تُلہِ نہٕ ذوالفقار کینٛہہ۔ دوٚپہس، ژٕ کِتھ کٔنۍ چھُکھ وَنان؟ دوٚپُکھ، مےٚ بوٗز پانہٕ رسوٗلِ خۄدا أمِس ؤصیت کران، یا علی، میانہِ مرنہٕ پتہٕ دِنَے گرس نار، مگر صبر کٔرۍزِ، چٲنِس صبرس منٛز آسہِ دیٖنُک بہار۔ نتہٕ چھا طاقت کٲنٛسہِ؟ حضرت زہراہس لایہِ کپنجہِ، کپنجہِ۔ چھا طاقت کٲنٛسہِ؟ یہِ چھُ دیٖنہٕ خٲطرٕ۔ علی چھُے لنگر کاملو، ژےٚ علی چھُے لنگر۔ یہِ جوانی میانہِ لٔگۍ۔ جناب زہرا روٗزِ نو راضی۔ علی چھُے لنگر کامل۔ میدانِ اُحدس منٛز ترٛووُکھ تنہا رسوٗلِ خدا۔ علی مگر اوسُس أنٛدۍ أنٛدۍ کتھ کران۔ کھۄنہِ منٛز تُلُن، کھۄنہِ منٛز تُلُن رسوٗلِ خدا۔ گژھ پرٛژھِو یِمن حاجین، یِمن ہٲو مےٚ سۄ جاے۔ پتہٕ گوٚو پہاڑس کُن، پہاڑس گوٚو شِکار۔ پہاڑن دیُت پناہ امیرن۔ سۄ جاے چھےٚ موٗجوٗد، تتٮ۪تھ چھِ زٕ رکعت نماز پران۔ ییٚلہِ تتھ پہاڑس منٛز نیوٗن، پتہٕ اوسُس زخمن مرہم کران۔ مگر ودان اوس امیرن، تُہۍ دِیِو مےٚ اجازت، بہٕ ونہٕ جملہ۔ نہ تُہۍ پٔکِو سۭتۍ۔ یا رسول اللہ، تمہِ ساتہٕ اوسُے علی مولا زخمن مرہم کران۔ وۄنۍ یِکھ نا آز مسجد کوفہ، آز چھُے چھوکھ آمُت مولا۔ ہاے خدایا، ہاے خدایا، آز چھُے چھوکھ آمُت مولا۔ اے، یہِ کیُتھ چھوکھا؟ آیِستان پٮ۪ٹھٕ دٮ۪ماغس تام۔ علماء ونان، یہِ چھُ سہل۔ چھوکھ، چھوکھ یعنی ضرب، آیِستان پٮ۪ٹھٕ دٮ۪ماغس تام، مگر زہرِ الماس۔ آ خدایا، آ خدایا۔ امام حسن مجتبیٰ ووٚن حکیٖم، دوٚپنس، بابس کر سا علاج۔ حکیٖمن کیٛاہ ووٚن، تۄہہِ چھُ یاد، بہٕ وٕچھٕ کُس چھُس وۄنۍ۔ حکیٖمن ووٚن، انا للہ و انا الیہ راجعون۔ ہر جوانی لٔگۍ نو۔ یِہوٚے گوٚو وَدُن۔ یہِ اوس واتُن نجف۔ دوٚپنَس، ہے حکیٖمن، مےٚ اوٚنُکھ علاج کرنہِ، ژٕ کیٛازِ چھُکھ یہِ جملہٕ پَران؟ دوٚپنَس، أمۍ لٔعیٖنن اوس تیوٗت زہر دیُتمُت کھجرس، اگر سٲرسٕے کوفس تہِ دِمہو زیادٕ اوس۔ ہا خدایا، ہا خدایا۔ تام کیٛاہ گوٚو؟ گٔیو۔ ؤنِو تَمہِ گرِ دَپان مَرگو۔ بِہِتھ روٗزِوا۔ تَمہِ گرِ سَپُن برپا محشرا۔ ییٚمہِ ساتہٕ وۄنۍ محشر سوارو کتٮ۪ن چھُ بِہِتھ؟ کورِ والیو کتٮ۪ن چھُ بِہِتھ؟ نال ووت کرے، ییٚلہِ جناب زینب بابس سرس نال۔ آ خدایا۔ سر روٚٹُن نالہٕ مَچہِ جناب زینبن۔ ہے بابا، کتھ کرکھ نا؟ ہے بابا، أچھ مُژرکھ نا؟ بہٕ چھسے زینب ماریو۔ مےٚ پیوٚو بیٛاکھ سر یاد۔ تۄہہِ چھو معٲفی منٛگان، بہٕ چھُسو یِمن جوانن کُن یِوان۔ یہِ مرثی چھےٚ سَکھ کِنہٕ بیٛاکھ بس؟ تٔمۍ کورِ تہِ روٚٹ سر بابُن۔ دوٚپُس، بابا، یِم ہچہِ رگہٕ کٔمۍ ژَچے؟ بابا، اے بہٕ کٔمۍ کٔرٕس یتیٖم؟ اے بوزگا جوانا، ترٛیٚیِم جملہٕ بابا، یِمن رۄخسارن میٖٹھ اوسُکھ دِوان۔ تِم رۄخسار نہ روٗدی نہٕ مےٚ، ژٕ وٕچھ شُمرن کوتاہ ووے مےٚ۔ ونان شامے دوٗر چھُ مالہِ۔ وتہِ پٮ۪ٹھ مرے کوٗر۔ وٕچھ مےٚ سرٕکۍ زہرا سبزی پھیرمٕژ سبزی۔ نوٗر جبیٖن ژٔٹمٕژ نوٗر جبیٖن۔ یتھ سجدس وٲژمٕژ کرتلو، یتھ سجدس وٲژ۔ خدایا، سُے سارون مے وسیلہٕ۔ تہٕ سون وَدُن کٔرۍزِ قبوٗل۔ جناب زینب یتیٖم ییٚلہِ مے وسیلہٕ۔ پرٛٮ۪تھ کورِ سانٮ۪ن کورٮ۪ن سان تھاو ماجہِ سارِ بہا۔ وَدنَس مےٚ محبرٲنۍ گژھان درد۔ وَنان کورِ مالیو۔ جناب زینبس دِوان گِلاس۔ یِمن جوانن لٔگِن سوٗنٛدُن۔ یِم چھِ وَنان، مگر تۄہہِ چھُو عادت اِستادٕ یَلہٕ کرنَس۔ تُہۍ ؤتھِو تھوٚد، تُہۍ دِیِو وَدُن۔ یہِ کوہَن خنجر پھیرُے، یہِ کوہَن خنجر۔ کٔمۍ رَتہٕ بُتھ بوٚرُے، کٔمۍ رَتہٕ؟ جناب زینب چھُ قسم یقیٖن چھُ، یِمن عادت چھُ اِستادٕ یَلہٕ کرنس، تِم روزنم نہٕ بِہِتھ۔ یہِ کٔمۍ کوٚرُے بابہٕ دردِلو؟ یہِ کٔمۍ کوٚرُے بابہٕ؟ یہِ کٔمۍ کوٚرُے بابہٕ دردِلو؟ یہِ کٔمۍ کوٚرُے؟ ژےٚ پتہٕ زندگی وبال گٔیام۔ یہِ کٔمۍ کوٚرُے خدایا شفیع مے حضرت زہرا، تِمن ودن والٮ۪ن ہٕنٛدۍ حاجت تھاو روا۔ جناب زینب پران مرثی، یہِ کٔمۍ کوٚرُے بابہٕ دردِلو؟ بابا راتھٕے اوسُکھ میانے گرِ۔ سۄکھٕ چھُ وۄنۍ کَتھَے اوسُم کَران۔ یَتَے گوٚو کیٛاہ گوٚو؟ مَرنو۔ ییٚمِس، ییٚمِس، یہِ چھُ جوان۔ یہِ جوانی لَگہِ تۄہہِ پَژھ کھالنہِ۔ ییٚمِس سۭتۍ چھُ مےٚ جوان بَس۔ بہٕ وٕچھِ یِمَن کوٗتاہ چھُ ٹوٹھ معاملہ۔ دوٚپنَس، میٛانہِ بابو، یہِ کہٲنی زہران، ژےٚ پووُے ویشا۔ بہٕ وٕچھِ نا کُس جوان آسہِ درویشا۔ مور حق دار۔ ژٕ نہ اوسُکھ نہٕ فقیٖر بابا۔ ہے، ژٕ حض چھُکھ أمیٖر۔ مور حق درویشا۔ ییٚتہِ چھُ چون زمانہٕ۔ ییٚمِس مُشکِل آسہِ، ییٚمِس کانٛہہ روزِ نہٕ سۭتۍ۔ خیبر کُشا، ہاے مُشکِل، خیبر کُشا۔ یَس مجلِس منٛز مُشکِل بستر مُشکِل آسان۔ خیبر کُشا، ہاے مُشکِلو۔ یَس مُشکِل خۄدایا، تَس کر مُشکِل آسان۔ ساتھ دیوا أکِس مِصرَس۔ آ، یا زینب، لوٚگ یہِ میون گرٕ بار، لوٚگ یہِ زُو میون، واہ، زُو وَدے۔ بابس دوٚپُن، درویشا، باب چھُے نہٕ درویش۔ ہاں، عٲرفن ہُنٛد سردار، مگر فقیٖر نہٕ کینٛہہ۔ اَتٮ۪ن چھُس یِوان حسن مُجتبیٰ، بیٚیہِ چھُس یِوان درویشس سۭتۍ۔ درویشس سۭتۍ، یا زینب۔ درویشس سۭتۍ۔ تِکیٛازِ ییٚلہِ شام چھُ گژھان، أسۍ کران جناب زینبس سلام۔ السلام علی المدفون من خرابات الشام۔ سلام تس زینبس، یۄس شام کِس صحراہس منٛز دفن۔ السلام علی جبل الصبر۔ سلام تس زینبس، یۄس صبرٕچ پہاڑ۔ قرار بابا زندانس منٛز ورٲے عباس باب۔ شامے دوش دنیا۔ خۄداے میٛانہِ۔ خۄدایا، حضرت زہرا، یِم بٮ۪مار تِمن بخش شفا۔ یُس یُس میٛٲنۍ آواز چھُ بوزان، جناب زینب نہِ ناوٕ کٔرۍزیو حرکت۔ کیٛاہ دوٚپنَس؟ میٛانہِ بیٚنہِ، ییٚلہِ اگر مدیٖنٕکۍ لُکھ دَپنَے جناب زینب کوٚت گٔے؟ ژٕ کیٛاہ دَپہَکھ؟ ژٕ کیٛاہ دَپہَکھ؟ ژٕ دٔپۍزٮ۪کھ، مرگ چھُنا جلا قرار میٛانہِ۔ یا عباس کٔرِتھ دِیِو نا سیٖنہٕ۔ تحمیل کٔر مرگس جناب زینب۔ کیٛاہ ووٚننس؟ ووتھ اسہِ واو۔ تۄہہِ چھُ وَنُن صرف مرگو۔ یتیٖم ناو ووتھ اسہِ واو۔ یتیٖم ناو واے مرگو۔ جناب زینب ادا کوٚر ٹھم ڈاس کر۔ خدا تھٲیِن تُہنٛدٮ۪ن گرن آباد۔ مگر دۄہ کینٛہہ کٔرِو تُہۍ چھِو پرٛارُن۔ جناب زینب چھُ قسم، تُہۍ چھِو پرٛارُن۔